آسن، تِم بنن جہنمُک زیُن۔ قاسط معنی گوٚو ظالم۔ فرمان، اما القاسط فهو الجائر، قاسط کا معنی ظالم ہے۔ بہرحال، یہِ چھُ لفظن ہُنٛد فرق، تبدیلی کِتھ کٔنۍ گٔیہِ، یہِ چھُنہٕ تُہُنٛد کیٛاہ وَنان یہِ علم کینٛہہ، اس لیے کرو یہِ مختصرٕے۔ البتہ احساس کوٚرمو یہِ ہن پٲدٕ، الحمدللہ۔ کم سے کم آپ سوچیں ہم کتنا پیچھے ہیں۔ گوٚوا کِنہٕ کِہیٖنۍ؟ مےٚ باسان نہٕ کِہیٖنۍ۔ اللہ تعالیٰ دِیِن، کم سے کم گژھِ یہِ احساس اَسہِ منٛز پٲدٕ۔ ہمیں دین کے علوم کے ساتھ ابھی کوئی نسبت ہی نہیں ہے۔ دین کچھ اور ہے، ہم اور کچھ اور سمجھتے ہیں۔ اور پتہٕ چھِ سمجھان تِمن، یِمن الحمدللہ زندگی گٔے أتھۍ سۭتۍ، ان کو ہم سمجھتے ہیں، یِمن کتہِ چھِ پاے، پاے چھِ اَسہِ زیادٕ۔ سمجھان چھِو حض؟ اَوَے چھُ علماء وَنان، ژھۄپہٕ کٔرِتھ مٲنِو مسلہٕ، ؤنِو مسلہٕ، دٔلیٖل ترٛٲیِو أتی، تۄہہِ تَرِوٕ نہٕ دٔلیٖل تہِ فِکرِ کِہیٖنۍ۔ آواز کَتھ سمجھ؟ بہرحال، یہِ سپدیو عنوان وۄنۍ، وۄنۍ پرو حدیث پاک ٲخری، ٲخری حدیث پاکس کرو تھوڑا وضاحت وۄنۍ، اور امہِ پتہٕ کرو انشاءاللہ کیٛاہ ونان یہِ دعا مختصراً۔ وۄنۍ چھُ یہِ حدیث پاک ییٚلہِ اصلی آو تہٕ أتھۍ ٲس زیادٕ تشریح کرٕنۍ، مگر چونکہ وقت گوٚو زیادٕ، بُنیٲدی کینٛہہ کتھ کرٕ بہٕ عرض۔ امام بخاری رحمۃ اللہ علیہ سٕنٛدۍ استاد چھِ احمد ابن اشکاب۔ یِم اتھ چھِ پران اشکاب تہِ تہٕ اشکاب تہِ۔ ہمزہ سی زیر تہِ پرنہٕ تہٕ زبر تہِ۔ تو فرمان، مےٚ ووٚن پنٕنۍ استادن حدیث احمد ابن اشکاب رحمۃ اللہ علیہ۔ تِمن ووٚن حدیث محمد ابن فضیلن، پنٕنۍ استادن۔ تِمن ووٚن حدیث عمارہ ابن القعقاع۔ تِمن ووٚن پنٕنۍ استاد ابو زرعن حدیث۔ تِمو بوٗز حضرت ابو ہریرہ رضی اللہ عنہ نِش۔ ابو ہریرہ رضی اللہ عنہ فرمان، مےٚ بوٗز حضرت رسول اللہ صلی اللہ۔ امہِ پتہٕ کرن وۄنۍ حدیث نقل۔ اتھ چھِ ونان سند۔ اتھ کیٛاہ ونان؟ سند۔ یِم ناو وٲلۍ، امام بخاری سُنٛد استاد یہِ، أمۍ سُنٛد استاد یہِ، أمۍ سُنٛد استاد یہِ، حضرت ابو ہریرہ تام، یِمن کیٛاہ ونان؟ سند۔ امہِ پتہٕ گوٚو وۄنۍ متن۔ امہِ پتہٕ کیٛاہ گوٚو؟ متن۔ یُس حضوٗرن ہُنٛد فرمان چھُ، اس کو سند کہتے ہیں، اس کو متن کہا جاتا ہے۔ بہرحال، یہِ سند کٔرٕکھ نقل۔ محدثینن تہِ ٲس پوٗرٕ زندگی گژھان أتھۍ سندِ پتہٕ، أتھۍ پتہٕ۔ یہِ نقل کرن وول کمہِ آیُک انسان چھُ؟ أہنٛز کتھ چھا پرفیکٹ کِنہٕ کِہیٖنۍ نہٕ، قابلِ اعتماد چھا کِنہٕ کِہیٖنۍ نہٕ؟ پوری زندگیاں اسی میں صرف کر دیتے تھے محدثین۔ حافظ ابو زرعہ رازی رحمۃ اللہ علیہ محدث چھُ، تتہِ پایِکۍ محدث۔ یِمن ووت ٲخری وقت۔ یِم چھِ بسترس پٮ۪ٹھ، شاگرد آے عیادتس۔ ییٚلہِ یِمو وُچھ پننِس استادس ٲخری وقت ووتمُت، امہِ ساتہٕ چھُ سنت مرن وٲلِس کرو کلمٕچ تلقین۔ کیٛاہ کرو؟ کلمٕچ تلقین۔ کلمٕچ تلقین مطلب کیٛاہ گوٚو؟ لا الہ۔ أمِس برونٛٹھ کَنہِ پرو کلمہٕ۔ ؤنِو، کیٛاہ گوٚو؟ کلمہٕ پرو۔ تیوٗتاہ لَگہِ نہٕ، یہِ گوٚژھ بوزُن۔ زیادٕ نہٕ زورٕ تہِ کینٛہہ، وارٕ وارٕ تہِ نہٕ بِلکُل کینٛہہ، یہِ گوٚژھ بوزُن۔ ییٚلہِ أمۍ بوٗز، اگر أمۍ اَکہِ لَٹہِ پوٚر، پَتہٕ چھِ خاموشی کَران۔ پَتہٕ کیٛاہ کَران؟ بَس، اگر نہٕ پَتہٕ کَتھ وَتھ کٔرٕن کِہیٖنۍ تہٕ وۄنۍ چھُنہٕ کِہیٖنۍ کَرُن، دُبارٕ وَنُن کِہیٖنۍ۔ مقصوٗد چھُ ٲخری کلام گوٚژھ نیرُن کلمہٕ۔ پَتہٕ روٗزتن یہِ دۄن دۄہَن تہِ بیٚیہِ زِندٕ، سُہ کَرِ نہٕ کِہیٖنۍ۔ کلام درٛاوُس ٲخری۔ آو حض کَتھ سَمجھ؟ اگر بیٚیہِ کٔرٕن پَتہٕ کَتھ، پَتہٕ پَزِ بیٚیہِ کلمہٕ پَرُن۔ أمِس چھُنہٕ وَنُن کینٛہہ ژٕ پَر۔ اَمہِ ساتہٕ چھُ آسان سختی ہُنٛد عالم، خبر نکار ما کَرِ، مُشکِل ما گژھِ پَتہٕ۔ اس لیے چھُ أمِس برونٛہہ کَنہِ کیٛاہ کَرُن؟ کٲشرٮ۪ن ییٚلہِ واتان ٲخری وقت، تٔمِس اَنان ییٚمِس گَرِکۍ یِم شُرۍ ٲسِو، یا چھِ خانٛدارِنۍ، أمِس تہِ دِ نظر، ہُم چھِ شُرۍ، أمِس تہِ دِ نظر، یہِ چھِ بے دیٖنی۔ ؤنِو، کیٛاہ چھُ مسلہٕ یاد تھاوُن؟ بے دیٖنی۔ مَرَن وٲلِس کیٛاہ کَرُن؟ بیٚیہِ چھِ ییٚتہِ بیٛاکھ اَکھ بوٚڑ بار مُصیٖبت، یُس یہِ قریٖب المرگ آسان، زَنہِ تہِ آیہِ عیادتَس، مرد تہِ گٔے سٲری کُٹھِس منٛز جمع۔ سُہ ما کَرِ آخرتَس کُن فِکر، تٔمِس چھِ سٲری توجہ آسان پَتہٕ کوٚت؟ یِمنٕے کُن۔ اَمہِ ساتہٕ چھِ فِکر کَرٕنۍ أمۍ سٕنٛدِ آخرتٕچ۔ بہرحال، حافظ ابو زرعہ رازی رحمۃ اللہ علیہ چھُ ٲخری وقت، شاگرد آے، یِمن پیوٚو خیال أمِس چھِ کلمٕچ تلقیٖن کَرٕنۍ۔ ییٚمۍ استادن وُمرِ پَرنہٕ، تٔمۍ سٕے وَنوا کلمہٕ؟ یہِ باسے یِہوٚے بے ادبی ہِش۔ کیٛاہ باسے؟ یَپٲرۍ چھُ سنت، وَنُن تہِ چھُ، یِمن آو نہٕ سمجھٕے۔ أکِس شاگردس گوٚو ذہن، تٔمۍ پوٚر حدیث، حدثنا فلان، قال حدثنا فلان، قال حدثنا فلان۔ یہِ چھُ استاد، ٲخری لمحات چھُ، أمِس توٚر فِکرِ، یہِ کُس حدیث پاک پَرِ وُتھ؟ یہِ کُس حدیث پاک وَنہِ؟ حدیث پاک چھُ ییٚمۍ سُنٛد ٲخری کلام آسہِ لا الہ الا اللہ، سُہ گژھِ جنتس منٛز۔ اَمہِ پتہٕ لوٚگ یِمو پانے بوزناوُن، حدثنا فلان، قال حدثنا فلان، وۄنۍ وَنہِ پوٗرٕ سند، قال رسول اللہ صلی اللہ علیہ وسلم، من کان آخر کلامہ لا الہ الا اللہ، یِم پیٚیہِ أتھۍ سۭتۍ پتھر تہٕ گُزرے۔ غٲبی آواز گٔے، دخل الجنہ، وہ جنت میں داخل ہو۔ یہ تھے علماء، اس طرح کی محنت ہے ان کی پوری زندگی کی علم حدیث کے ساتھ۔ امام مسلم رحمۃ اللہ علیہ کِتھ کٔنۍ گُزرے؟ حدیث پاک اکھ اوس تِمن تلاش کرُن، یہِ چھُ مےٚ کتٮ۪ن تام تھوٚمُت لیکھِتھ، یہِ اوس ژھانڈان۔ پریشٲنی ٲسٕکھ ژھانڈنس منٛز، کھٔژ نہٕ ٹوٗکٕر تہٕ گرِ کیٛاہ ییٚتہِ۔ یہِ چھُ آوُر، یپٲرۍ تھوٚوُس کھٔزرٕ ٹوٗکٕر۔ تِم لٔگۍ تلاش کرنس منٛز ماوٕ کھٔزٕر کھٔزرا کھٮ۪وان۔ تِمو کھیٚمٕتۍ سٲرٕے ٹوٗکرٕے، وہی سبب بن گیا ان کے انتقال کا۔ ان کو پتہ ہی نہیں چلا، میں نے اتنے زیادہ کھجور کھا لیے۔ سمجھان چھِو حض؟ دوٗر گژھو نہٕ کینٛہہ، از برونٛٹھ 100، 150 ؤری مولانا عبدالحی فرنگی محلی، زبردست حنفی مسلک کے علماء منٛز چھِ۔ یِمن ٲسۍ اُستاد، یِمن والد صٲب مولانا عبدالحلیم۔ یِم چھِ اَکہِ دۄہ مُطالعہ کران، یہِ فرزند مولانا عبدالحی لکھنوی مُطالعہ چھِ کران۔ یِمو دوٚپ خادمس، دوٚپُس، ترٛیشہِ گِلاس۔ کیٛاہ؟ سُہ گوٚو، مٲلۍ دوٚپُس، نیٚبرٕ کَنہِ، أمۍ کوٚت سوٗزُکھ؟ أمۍ دوٚپ، ترٛیش۔ دوٚپُن، انا للہ و انا الیہ راجعون۔ سانہِ خاندان منٛز درٛاو وٲلِم۔ أمِس لٔجا پران پران کیٛاہ؟ ترٛیش۔ انا، افسوس کوٚرُکھ، دوٚپُن، انا للہ و انا الیہ۔ سانہِ خاندان منٛز درٛاو عٲلِم، أمۍ سۭتۍ لٔج مُطالعہ کران کران فِکر کَتھ کُن؟ دوٚپُن خادمس، وۄنۍ کر کٲم اکھ، میٚژِ تیٖل گِلاس۔ کیٛاہ نہِ؟